شٲعری چھَنہٕ یِتھ کٔنۍ یِوان کینٛہہ، کانٛہہ کَرِ لفظ وفظ جمع، بوزِ مولانا صٲب چون، ییٚمِس بَچہٕ سُنٛد، أمۍ سُنٛد۔ It's not done. یہِ چھُ بُنیٲدی طور ودیعت از خۄدا۔ مِنت خۄداے سٕنٛز کٲشِر پٲٹھۍ، بہٕ وَنَتھ یہِ کیٛاہ ودیعت کیٛاہ، مےٚ کیٛاہ تۄہہِ تھٲیِو۔ مِنت از خۄدا۔ مےٚ چھُنہٕ کٲنٛسہِ شٲعرٕ سُنٛد کلام پوٚرمُت۔ کٲنٛسہِ۔ وہاب صٲب ووٚن نہٕ، حالانکہِ بہٕ اوسُس ریڈیوَس، تۄہہِ چھو پَتہ، بہٕ اوسُس بوزان دۄہَس کلامٕے، بوزناوان خلقَن۔ مےٚ چھُنہٕ پوٚرمُتُے کینٛہہ۔ اَمہِ کِنۍ پوٚر نہٕ، مےٚ دوٚپ، اَمِکۍ اثرات گژھن مےٚ دِلَس منٛز تٔرِتھ، مےٚ گژھِ نسبت یِمَن کُن، میٛٲنۍ شٲعری گژھِ نہٕ الگ شٲعری تیار کَرٕنۍ۔ اور بہٕ اوسُس یَژھان رسوٗلِ کریٖم صلی اللہ علیہ وسلم الگ پٲٹھۍ تعریٖف کَرٕنۍ۔ الحمدللہ، الحمدللہ، اللہ تعالیٰ چھُ تُہُنٛد دُعا کَران کامیاب۔ یہِ بوٗزِو تُہۍ شعر، اِنشاء اللہ تۄہہِ تَرِ پانَے فِکرِ۔ خۄدا را نظر رحمتٕچ اَسہِ کٔرِو۔ تَتھ ٲس نہٕ تِمن لگان وَلہٕ۔ خۄدا را نظر رحمتٕچ اَسہِ کٔرِو۔ بیٚیہِ ؤنِو، خۄدا را نظر رحمتٕچ اَسہِ کٔرِو۔ پتھر شِپیٖمٕتۍ دِلاسا دِیِو۔ خۄدا را نظر رحمتٕچ اَسہِ، خۄدا را نظر رحمتٕچ اَسہِ کٔرِو۔ پتھر شِپیٖمٕتۍ دِلاسا دِیِو، یا پتھر شِپیٖمٕتۍ دٔے اَسہِ گٔژھِو۔ تہٕ اَسہِ ٲس ین رٲچھ حضرت گٔژھِو، پتو بنہِ امان چانے مکھن۔ تہٕ اَسہِ ٲس ین رٲچھ حضرت گٔژھِو، پتو بنہِ امان چانے مکھن۔ شاباش۔ زمین و زمان، زمین و زمان، زمین و زمان تمہارے مکین و مکان۔ یُتھُے زادِ راہ بنہِ کرو أسۍ سکھر۔ ییٚتہِ چھُ پنُن طرز، بوٗزِو اَمہِ نٮ۪بر۔ یُتھُے زادِ راہ بنہِ کرو أسۍ سکھر، وٕچھو أسۍ أچھو ہر دۄہ امنٕکۍ شہر۔ فجرٕ وِزِ سیٖنہٕ شیہلان چھُ بالکل صحیح، ظہرٕ وِزِ سیٖنہٕ شیہلان چھُ بالکل صحیح، عصرٕ وِزِ سیٖنہٕ شیہلان چھُ بالکل صحیح، عصرٕ وِزِ سیٖنہٕ شیہلان چھُ بالکل صحیح، مگر مغرب و خۄفتنس ییٚتہِ چھُ شیہلان جگر۔ مغرب و خۄفتنس ییٚتہِ چھُ شیہلان جگر، بس مدیٖنُک شہر، بس مدیٖنُک۔ یُتھُے زادِ راہ بنہِ کرو أسۍ سکھر، تُہۍ تہِ ؤنِو، یُتھُے زادِ راہ بنہِ کرو أسۍ سکھر، وٕچھو أسۍ أچھو ہر دۄہ امنٕکۍ شہر۔ مکُک تَے مدیٖنُک، مکُک تَے مدیٖنُک، مکُک تَے مدیٖنُک، مکُک تَے مدیٖنُک، مکُک تَے مدیٖنُک۔ وٕچھو أسۍ بجر، گژھو أسۍ پکان چانے۔ شاباش۔ مکُک تَے مدیٖنُک، وٕچھو أسۍ بجر، گژھو أسۍ پکان چانے مکھ۔ زمین تَے زمان، زمین تَے زمان، زمین تَے زمان چھُ چانے مکھن، مکین و مکان چھُ چانے۔ ہر شٲعر چھُ ٲخرس منٛز اگر سُہ لاینہِ ہُنٛد آسہِ تہٕ سُہ چھُ زارٕ پارٕ کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، استغاثہٕ کران پننہِ طرفہٕ پیش۔ مےٚ تہِ چھُ یی کوٚرمُت پرٛٮ۪تھ جایہِ، ضروٗری آسہِ یی کوٚرمُت، تِکیٛازِ بہٕ چھُس استغاثے زیادٕ لیکھان، الحمدللہ۔ یہِ بوٗزِو تُہۍ وۄنۍ یہِ ٲخری مقطع اکھ۔ لگے ٹاٹھہِ نبیا بہٕ چھُس در سفر۔ لگے ٹاٹھہِ نبیا بہٕ چھُس در سفر، مےٚ غمگیٖن حسنس دِیِو اکھ نظر۔ لگے ٹاٹھہِ نبیا چھِ أسۍ در سفر، شبہ لگوے ٹاٹھہِ نبیا چھِ أسۍ در، لگے ٹاٹھہِ نبیا چھِ أسۍ در، لگوے ٹاٹھہِ نبیا چھِ أسۍ در سفر۔ چھِ سٲیِل بِہِتھ اَسہِ دِیِو اکھ نظر، مےٚ غمگیٖن حسنس دِیِو اکھ نظر۔ گژھن دوٗر گٹہٕ، گژھن دوٗر گٹہٕ آگہٕ پھۄلی ہے سحر، کیازِ بہٕ چھُس نغمہٕ خوان چانے مکھن۔ گژھن دوٗر گٹہٕ آگہٕ پھۄلی ہے سحر، بہٕ چھُس نغمہٕ خوان چانے۔ سٲری زمیٖن تَے زمان چھِ چانے مکھن، مکیٖن تَے مکان چھِ چانے مکھن، چھِ دۄشوَے جہان چانے مکھن، تہٕ سٲری نِشان چانے۔ مےٚ چھُ تران فِکرِ کہِ یِم کینٛہہ نعوت مےٚ ترجمہٕ کٔرۍ، بہٕ وَنہٕ نہٕ، مطلب، تۄہہِ یہِ کہِ ییٚلہِ یہِ سوٲرۍ پَکہِ تہٕ پَتہٕ گژھِ یہِ، یہِ چھُنہٕ یِوان نقشبنٛد صٲبَس تہِ۔ تھوٚنُکھ، اَسہِ چھُنہٕ تقاضے وٕنہِ پوٗرٕ کوٚرمُت کلمُک۔ نقشبنٛد صٲب رحمتہ اللہ علیہ، اَسہِ چھُنہٕ یہِ دعویٰ ما ہٮ۪کو کٔرِتھ۔ مگر اَکھ چیٖز چھُ، لول چھُ رسوٗلِ خۄدا چھُ، اَتھ چھُنہٕ زٕ راے۔ تۄہہِ تہِ، اَسہِ تہِ، اِنشاء اللہ، اَسہِ تھٲوِن اللہ تعالیٰ أتھۍ پٮ۪ٹھ، اِنشاء اللہ۔ تہٕ مےٚ تران فِکرِ، بہٕ اگر اِجازت چھُ، بیٚیہِ 2 مِنٹ، 3 مِنٹ، کِنہٕ زیادٕ چھُ مےٚ گٲنٛٹہٕ کھنٛڈ منٛز کٔرِو سہل۔ مطلب کم۔ یہِ حظ، یہِ چھُ دعویٰ اللہ تعالیٰ قبوٗل۔ یہِ بوٗزتو یہِ، نہ، یہِ چھُ بالکل تیز جلدی، یہِ چھُنہٕ تیُتھ کینٛہہ۔ مگر پَرُن چھُ تۄہہِ تہِ۔ پَرُن چھُ تۄہہِ تہِ۔ تُہۍ وٕچھزیو، یَتھ چھُ یہِ پیغام یُس یِمو تۄہہِ دیُت، یہِ چھُ سُے۔ یہِ لیوٚکھ مےٚ سُے۔ أسۍ کیٛاہ لیکھو نعتِ نبی شایانِ محمد۔ سٲری أسۍ کیٛاہ لیکھو نعتِ نبی شایانِ محمد۔ بیٚیہِ أسۍ کیٛاہ لیکھو نعتِ نبی شایانِ محمد۔ ییٚلہِ پانہٕ خۄدا خۄد چھُ ثنا خوانِ محمد۔ ییٚلہِ پانہٕ خۄدا خۄد چھُ ثنا خوانِ محمد۔ الفاظ گژھن اورٕ یِنۍ، اورَے قلم کاکُد۔ غمگیٖن گژھِ، پھر یہ نہیں آئے گا، اس لیے سنو اچھی طرح۔ الفاظ گژھن اورٕ یِنۍ، اورَے قلم کاکُد۔ بیٚیہِ میٖل عرشٕچ ادٕ بیان گژھِ شانِ محمد۔ بیٚیہِ میٖل عرشٕچ ادٕ بیان گژھِ شانِ محمد۔ شبہ أسۍ کیٛاہ لیکھو نعتِ نبی شایانِ محمد۔ ییٚلہِ پانہٕ خۄدا خۄد چھُ ثنا خوانِ محمد۔ ژادر تُہُنٛد یتھ پانہٕ مزمل چھُ ونان حق۔ ژادر تُہُنٛد، ژادر تُہُنٛد۔ بسم اللہ الرحمن الرحیم۔ یا ایھا المزمل۔ ژادر تُہُنٛد یتھ پانہٕ مزمل چھُ ونان حق، مزمل چھُ ونان حق۔ ووٚنہس مدثر حق چھُ قدردانِ محمد۔ ووٚنہس مدثر، حق چھُ قدردانِ۔ شاباش۔ أسۍ کیٛاہ لیکھو نعتِ نبی شایانِ محمد۔ ییٚلہِ پانہٕ خۄدا خۄد چھُ ثنا خوانِ محمد۔ یہِ بوٗزتو وۄنۍ شعر۔ یوٚد کامیٲبی چھے لبٕنۍ، اے اُمتی کتھ بوز۔ یوٚد کامیٲبی چھے لبٕنۍ، اے اُمتی کتھ بوز۔ دۄشوٕنۍ اتھن منٛز گژھِ رٹُن دامان۔ یوٚد کامیٲبی چھے لبٕنۍ، اے اُمتی کتھ بوز۔ یوٚد کامیٲبی چھے لبٕنۍ، اے اُمتی کتھ بوز، اے اُمتی کتھ بوز۔ دۄشوٕنۍ اتھن منٛز گژھِ رٹُن۔ شاباش، دۄشوٕنۍ اتھن منٛز گژھِ رٹُن دامانِ محمد۔ أسۍ کیٛاہ لیکھو نعتِ نبی شایانِ۔ حضرت ابو بکر و عمر، عثمان بیٚیہِ حیدر۔ حضرت ابو بکر و عمر، عثمان بیٚیہِ حیدر۔ حضرت ابو بکر و عمر، عثمان بیٚیہِ حیدر، عثمان بیٚیہِ حیدر۔ ژۄشوَے خۄدایَس پتہٕ چھِ یِم یارانہِ۔ ژۄشوَے خۄدایَس پتہٕ چھِ یِم یارانِ محمد۔ أسۍ کیٛاہ لیکھو نعتِ نبی شایانِ محمد۔ ییٚلہِ پانہٕ خۄدا خۄد چھُ مداح خوانِ محمد۔ ذاتن عطا گنج کٔرۍ یِمن قٲسِم چھِ نبی صٲب۔ یہِ چھُ ترجمٲنی اہل سنت والجماعت، یاد تھٲیزیو، اور کوئی نہیں کرے گا بھائی، بس لکھ لینا۔ کیٛاہ؟ ذاتن عطا گنج کٔرۍ یِمن قٲسِم چھِ نبی صٲب۔ کانٛہہ خٲلۍ چھُنہٕ نیران از ایوانہِ، کانٛہہ خٲلۍ چھُنہٕ نیران از ایوانِ محمد۔ أسۍ کیٛاہ لیکھو نعتِ نبی شایانِ محمد۔ ییٚلہِ پانہٕ خۄدا خۄد چھُ ثنا خوانِ محمد۔ امنُک شہر مکہ چھُ ییٚتی تشریف اوٚن نبیَن۔ امنُک شہر مکہ چھُ ییٚتہِ تشریف اوٚن نبیَن۔ مسکن مدینس منٛز یِہُنٛد آستانہِ۔ مسکن مدینس منٛز یِہُنٛد آستانہِ محمد۔ أسۍ کیٛاہ لیکھو نعتِ نبی شایانِ محمد۔ ییٚلہِ پانہٕ خۄدا خۄد چھُ مداح خوانِ محمد۔ غمگیٖن فلسفہٕ دان چھُس نَے نۄقطہٕ دانٕے چھُس۔ غمگیٖن فلسفہٕ دان چھُس نَے نۄقطہٕ دان واللہ۔ عٲلِم تہِ ما چھُس، چھُس بہٕ ثنا خوانہِ۔ عٲلِم تہِ ما چھُس، چھُس بہٕ ثنا خوانِ محمد۔ عٲلِم تہِ ما چھُس، چھُس بہٕ ثنا خوانِ محمد۔ شاباش، أسۍ کیٛاہ لیکھو نعتِ نبی شایانِ محمد۔ ییٚلہِ پانہٕ خۄدا خۄد چھُ ثنا خوانِ محمد۔ مےٚ چھُ تران فِکرِ، یہِ ژیر تہِ گوٚو واریاہ۔ مےٚ گوٚو نہٕ ژیر کینٛہہ، تۄہہِ آسہِ ضروٗر گوٚمُت، تِکیٛازِ تُہۍ چھِو نکھٕ روزان۔ یہِ حظ یہِ عام طور چھُ نکھٕ ژَل کِنۍ زیادٕ ژیر گژھان۔ اللہ تعالیٰ کٔرِنۍ معاف، اللہ تعالیٰ کٔرِنۍ شیٖٹ جسٹ۔ سمجھس منٛز چھُ مےٚ یِوان کہِ یہِ مجلس چھُ قبوٗل، اِنشاءاللہ۔ یِم چھِ اورٕ یی وَنان۔ بہٕ اوسُس اعتکافَس گۄڈٕنِچ لَٹہِ بیوٗٹھمُت پنٛنہِ محلہٕ، بوٗزتھا؟ تۄہہِ حظ ووٚن مےٚ۔ ییٚمِس بَچَس اوس باسان، تۄہہِ لۄکٹُے ما آسان۔ کُنُے زوٚن۔ ہتا کیٛاہ روے چاہے، یہِ توٚر نہٕ فِکرِ، مٔشیٖد منٛز کُنُے زوٚن بِہُن۔ یَتھ یِتھ کٔنۍ کھوژان چھِ، دَپان، اَتہِ چھُ جِن آسان۔ وۄنۍ اوس بہٕ اَتہِ شامَس بِہِتھ، کھوٗژُس تہِ کینٛژھا، یِمو ووٚن یہِ کیٛاہ تام اِفطار وِفطار، یہِ کوٚر مےٚ۔ اَمہِ پَتہٕ ییٚلہِ مےٚ تھوڑا ہیوٚت، مےٚ دوٚپ، وۄنۍ ترٛاوٕ بہٕ تھوڑا لَر ہِش، تہٕ اَتہِ ٲس لٔکٕر اَتھ مسجد پَکھ۔ یہِ لٔکٕر لٲج، أمۍ لٲج پانَے اورٕ یورٕ پَکُن۔ یقیٖناً سۄ وَنان مسجد پَکھ منٛز۔ مےٚ گوٚو یہِ بَڑٕ، مےٚ دوٚپ، ہے، یہِ لٔکٕر چھِ پانَے پَکان گۄناہ۔ وۄنۍ اوس مےٚ أسۍ بِہُن، بہٕ چھُس خود لۄکُٹ بَچہٕ اوسُس۔ أتھۍ منٛز آو شخصا اَکھ مےٚ نِش، دوٚپُن، حضرت، مےٚ چھُ ناو اسد اللہ۔ مےٚ اوس مرحبا، آفریٖن چھِ۔ دوٚپمَس، تُہۍ کَم گوٚو؟ دوٚپُن، اَسہِ چھِ یِہوٚے کٲم۔ ماشاء اللہ۔ دوٚپُن، تُہۍ مہٕ کھوٗژِو اَسہِ، أسۍ کَرو پَنٕنۍ کٲم، تُہۍ کٔرِو پَنٕنۍ۔ اس لیے چھُ یہِ سورُے خۄداے سُنٛد نِظام چلان، اللہ تعالیٰ کَرِ اِنشاء اللہ تعالیٰ قبوٗل۔